وۄٹھ ترٛایہِ، تُہۍ زٲنۍزیو۔ مےٚ پتہٕ علی ما رٔچھِن۔ میانہِ جایہِ یہِ چھُ وۄنۍ۔ خۄداے سٕنٛدیو بدوٕنیو۔ اَمہِ پتہٕ کٔر شیرِ خۄدایَس امیر المومنین سٕنٛدِ مظلوٗم۔ ییٚلہِ بہٕ حاجت منٛد کانٛہہ پانے دی آلو شیرِ خۄدایَس، تُہۍ زٲنۍزیون مےٚ پتہٕ علی ما۔ یہِ چھُ وۄنۍ۔ یہِ ہسا چھُ وۄنۍ۔ خداوند لوتن مرغوب۔ چھا ودن وول کانٛہہ؟ یُس اَسہِ اثر گوٚو، سُہ تھایہِ نا کٲنٛسہِ ما؟ تُہۍ زٲنۍزیون مےٚ پتہٕ علی ما۔ یہِ ہسا چھُ یہِ مولا چھُ مےٚ پتہٕ علی امام۔ یہِ ہسا چھُ مےٚ پتہٕ علی امام۔ یہِ چھُ شیرِ خۄداے سٕنٛدیو ودن والیو۔ اکھ حاجت منٛدا وٕچھِو نا استاد، اکھ حاجت منٛدا۔ تُہۍ زٲنۍزیو مےٚ پتہٕ علی امام۔ مےٚ پتہٕ علی امام۔ یہِ ہسا چھُ زُوَن ووٚن، مول زُو بیٚیہِ ووٚن پَتھر۔ پَتھر گوٚو خۄدایَس۔ تُہۍ بِہِو، اَکہِ لَٹہِ وَنہٕ بہٕ بیٚیہِ، اگر تُہۍ پَتھر پیٚیِو۔ رسوٗلِ خۄداے سٕنٛز قبر ٲس وُنہِ أدرٕے۔ شیرِ خۄدایَس کٔر عرض۔ جناب زہرا آے۔ امیر ولیا، میانہِ گرو۔ ژٕ کوتاہ مظلوٗم کوٚرہکھ میانہِ گرو۔ ؤنِو نا شیرِ خۄداے سٕنٛدٮ۪ن مُصیٖبتن۔ تُہۍ چھِو ودان ؤری ییٚتہِ۔ ودنہِ چھِو آمٕتۍ۔ تُہُنٛد یہِ فریاد بوزِ آز فاطمہ زہرا۔ اے ودان چھُنا، اے ووٚنمو زُو اتھ ودنس۔ اے قبرو مٔنٛزۍ نیرو، اے قبرو مٔنٛزۍ۔ تُلِو نا نرِ فاطمہ زہرا سُنٛد دِل شیلاوو۔ تُہۍ اگر نہٕ تھوٚد ؤتھِو، دِیِو نا بَرِ بَرِ وَدنٕچ آواز۔ یِژھے وَدنٕچ آواز مٔشرٲیِو۔ تُلِو، تُلِو وَدنٕچ آواز۔ تُہۍ زٲنۍ زیو، مےٚ پَتہٕ علی اکھ زٕ بند پَرو نا بیٚیہِ، اگر تُہۍ پَتھر بِہِو۔ تُہۍ بِہِو سٲری پَتھر، یِم اُستاد چھِو بُلاے۔ یہِ ہسا چھُ اتھ رسمس پرنس اتھ وصیت کۭژاہ عمل کٔرٕکھ پنٕنۍ؟ کیٛاہ کٔرٕکھ عمل؟ یُتھُے رسول نازنین دُنیا گوٚو، سۭتۍ مےٚ ؤنِو، اگر کٲنٛسہِ کورِ بابہٕ مَران چھُ، تٔمِس کیٛاہ چھِ کران؟ تسلی دِوان چھِنہ؟ کِنہٕ تٔمِس چھِ دروازس نار کڑان؟ جناب زہرا چھا وَنان، 90 دۄہن ووت فاطمہ زہرا، 90 دۄہ ہٕنٛدٮ۪ن مدِ نظر۔ تُہۍ بوٗزِو کیٛاہ ٲس وَنان۔ یُتھُے کورِ بُہِم یِوان، یہِ کٔمِس چھِ آلو کران؟ چھُنہ مالنِس آلو کران؟ وۄنۍ یۄس کورِ مالنُے آسہِ تہٕ سۄ کوٚت گژھِ؟ ہے، وَنسَن ورٲے دِیِو آواز۔ ژےٚ قبر أنٛدرٕے اوسُے ناو۔ میانہِ رسول خدایہِ مالِیو۔ ییٚلہِ مےٚ دروازٕ بٲیِس کوٗر نجیا، میانہِ قبیٖلہٕ دار مالِیو۔ بابا کورٮ۪ن ہٕنٛدۍ دردِ لگے تہٕ کوٗر۔ بلاے ہسا تِمن کورٮ۪ن، میانہِ رفیٖق مالِیو۔ یِمن دردِ لاوان کوٗر۔ یقیناً آسہِ فاطمہ زہرا۔ مےٚ ییٚتہِ ودنس وار چھُے۔ میانہِ مالِیو۔ بڑِ بڑِ ودہے تہٕ کوٗر۔ کیٛاہ کرٕ؟ تۄہہِ ووٚن رٔزی فاطمہ زہرا۔ دپان، تیُتھ بنیوم حال، گوٚو نہٕ یاد۔ یقین چھُم کانٛہہ کرِ نہٕ بِہِتھ لیل۔ بربلایے شیرِ۔ سلام اللہ علیہا۔ تُہۍ بوٗزِو، تُہۍ بِہِو پتہٕ۔ تُہۍ بوٗزِو۔ ہاے کوٚرُکھ جبرا، پھِرُکھ گرٕ گرٕ فاطمہ۔ واے، واے صبیے۔ سٲرٕے مسجد ترٛاوان، تِکیٛازِ تۄہہِ ووتوٕ، تۄہہِ ووتوٕ۔ گایہِ چھِ یورٕ تہِ گژھان ودان فاطمہ زہرا، اورٕ چھےٚ یِوان ودان چھِ فاطمہ زہرا۔ ییٚمِس پہلوے مُبارکس دگ آسہِ، تٔمِس چھا بنان پکُن؟ اکھ ڈاکٹر اوس، أمۍ بوٗز فاطمہ زہرا سٕنٛز مجلس۔ اَتی بوٗزُن حضرت زہرا ٲسٕکھ لارٕ کٲنۍ پھُٹرٲومٕژ۔ ساروی ییٚلہِ مجلس منٛز ژھۄپہٕ کٔر، مگر یہِ چھُنہٕ ژھۄپہٕ کران کِہیٖنۍ۔ دوٚپُس، "ژٕ کیٛازِ چھُکھ نہٕ ژھۄپہٕ کران؟" دوٚپُن، "یہِ زہرا، بہٕ چھُس أڈجن ہُنٛد ڈاکٹر۔ ییٚلہِ کٲنٛسہِ أڈِج پھُٹان، تٔمِس کۭژاہ دگ چھِ آسان۔" دوٚپُس، "وۄنۍ کیٛازِ چھُکھ ودان؟" دوٚپُن، "بہٕ چھُس دَپان، فاطمہ زہرا کَپٲرۍ ٲس 340 گرن گژھان؟" مےٚ ؤنِو، تُہۍ چھِو حضرت زہرا، تُہۍ تہِ ودن وٲلۍ، بہٕ تہِ ودن وولُے، چھُنہ؟ مےٚ ؤنِو، 18 وُہُر چھا ڈۄکھان؟ جوانو، 18 وُہُر چھا بُڈان؟ فاطمہ زہرا بُڈے کَمہِ سۭتۍ؟ دربار ٲس گژھان گژھان۔ ییٚلہِ پرٛٮ۪تھ دۄہ ٲس گژھان، پرٛٮ۪تھ دۄہ ٲس گژھان، پرٛٮ۪تھ دۄہ ٲس گژھان۔ اور ییٚتہِ ٲسٕس جناب زینب آسان پرٛاران۔ وۄنۍ اگر ودنَے روٗدُن، دِیِو ودنٕچ آواز۔ پرٛٮ۪تھ دۄہ ٲس جناب زینب آسان پرٛاران۔ اَکہِ دۄہ ییٚلہِ بِہِتھ فاطمہ زہرا گٔے، اَتہِ لوٚگُس واریاہ وقت۔ جناب زینب چھِ پرٛاران، یہِ چھِ دِوان نظر، دٮ۪د کیٛازِ آیہِ نہٕ؟ دٮ۪د کیٛازِ آیہِ نہٕ؟ ٲخٕر ییٚلہِ فاطمہ زہرا آیہِ، جناب زینب ؤژھٕس، "دٮ۪د، ژےٚ کیٛازِ لوٚگُے آز وقت؟ ژیٖرۍ کیٛازِ آیَکھ؟" جناب زہرا ووٚنُس نہٕ کِہیٖنۍ، مگر اوٚش ژوٚل فاطمہ زہراہَس کِہیٖنۍ۔ دوٚپنَس، "دٮ۪د، وَنان کیٛازِ چھَکھ نہٕ کینٛہہ؟ بٔے کوٗر چھَسَے، وَن مےٚ۔ بہٕ چھَسَے نا کوٗر، وَن مےٚ، دٮ۪د، ژٕ کیٛازِ ژھۄپہٕ کٔرِتھ؟" کِہیٖنۍ ووٚننَس نہٕ۔ تانۍ پیٚیہِ جناب زینبَس دٮ۪دِ ہِنٛدٮ۪ن پایَن مُبارکَن کُن نظر۔ دٮ۪دِ ہِنٛدٮ۪ن کھۄرَن کُن پیٚیَس نظر۔ وَنَے کِنہٕ کِہیٖنۍ وَنہٕ؟ اَتہِ وُچھُن دٮ۪دِ ہِنٛدٮ۪ن پایَن مُبارکَن وَرُم کھوٚتمُت۔ دوٚپنَس، "دٮ۪دِ، پایَن کیٛازِ چھُے وَرُم؟" جناب زہرا ژٔج کرٛیک، کرٛیک نیٖرِتھ۔ دوٚپنَس، "زینب، زینب، بہٕ ٲسَے آز ظُلمہٕ کِس دربارَس منٛز واریاہَس کالَس۔" مےٚ دِیِو ودنٕچ آواز۔ دوٚپہَس، جناب زینب ؤژھٕس، "دٮ۪دِ، چٲنِس حقس منٛز دِژا کٲنٛسہِ گوٲہی؟" دوٚپنَس، "نہ۔" دوٚپنَس، "وۄنۍ کیٛاہ کَرَکھ دٮ۪دِ؟" دوٚپنَس، "بہٕ گژھَے مسجدِ نبویَس منٛز۔ بہٕ گژھَے مسجدِ نبویَس منٛز۔" ییٚلہِ فاطمہ زہرا مسجد نبویَس منٛز ژایہِ، یہِ گٔے تٔتھۍ جایہِ، کَتھ جایہِ؟ ییٚتٮ۪ن باب اوسُس کھۄر مُبارک۔ اَتہِ گوٚو کٲنٛسہِ پَنُن خیال، یہِ دُنیا پھیرِ دُبہٕ۔ ییٚلہِ فاطمہ زہران خۄطبہٕ پوٚر، اَلہٕ اَلہٕ گوٚو مسجدِ نبویَس۔ تُہۍ بوٗزِو، تُہۍ بوٗزِو۔ یُتھُے حضرت زہران خۄطبہٕ پوٚر، یِم غٲصِب کیٛاہ ٲسۍ پانہٕ ؤنۍ کران؟ دَپان اوس، دَپان پرٛٮ۪تھ اکھا، وَننَے نہٕ چھُس، بہٕ چھُس نہٕ ہٮ۪کان ؤنۍتھٕے۔ اوس دَپان پرٛٮ۪تھ اکھا، فدک چھُ حاکم سیٖنہٕ وٲلۍ تٔنٛزِ دعوایے چھُ پوٚز اَسُن دعوا۔ فاطمہ زہرا چھےٚ پوٚز وَنان۔ مگر یُتھُے نٮ۪بر درٛاے، فاطمہ زہرا چھےٚ، یِمو بدلٲو کَتھٕے۔ یِمو پھیُر روے۔ یِمو پھیُر روے فاطمہ زہراہَس۔ یِمو منٛز آو اکھ بدکار۔ اللہ اکبر۔ دَپان، اَتھ ژوٚٹنَس کاکَس، بیٚیہِ کیٛاہ کوٚرنَس؟ خشم کھوٚت ظٲلمَس، گوشوار پھُٹوس۔ اکھ دَپان چھِ لٲزیو پنٛنٮ۪ن بُتھٮ۪ن فاطمہ زہرا سٕنٛدِ ناوٕ۔ دَپان چھِ لٲے فاطمہ زہراہَس دَپان۔ جناب زہراہَس دَپان۔ حضرت زہراہَس لویُن تپش، بیٚیہِ پتھر اوٚنمُت۔ تُہۍ بِہِو سٲری پتھر، مےٚ مۄکلٲیِو۔ اما بیٚیہِ وَنَے، ییٚلہِ فاطمہ زہراہَس وقتِ احتضار ووت، أمۍ ہیوٚت ناد دِتھ، کُس شیرِ؟ دوٚپُس، یا مولا، مےٚ بیٚہہ شاندَس پٮ۪ٹھ۔ یُتھُے شیرِ خۄدا شاندَس پٮ۪ٹھ بیوٗٹھ، دوٚپنَس، یا فاطمہ، ژٕ کیٛازِ وَدان؟ یہِ چھُ دُنیا بے وفا۔ یُس یور آو، تٔمِس چھُ گژھُن۔ دوٚپنَس، بہٕ کَتہِ اَمہِ مۄکھٕ وَدان چھَسَے؟ میٛانہِ گَرو۔ کورٮ۪ن ہٕنٛز فِکِر روزِ میٛانہِ گَرو۔ ییٚلہِ سا مےٚ پتہٕ میٲنۍ شُرۍ ودان آسنَے، بہٕ ہسا یِہنٛدِ ویرِ لرِ لرِ پھیرے۔ میانہِ گرو۔ بہٕ ہسا دٲدۍ لد چھسے میانہِ گرو۔ بیمار دارو چھُوا بیمار دار مجلس منٛز؟ خدایا، پرٛٮ۪تھ بیمارس بخش شفا۔ شفیع چھُے توتہِ فاطمہ زہراہس۔ اگر نہٕ از تام سٲنۍ دٲدۍ بوٗزِتھ، شفیع چھُے یِہوٚے توتہِ فاطمہ زہراہس۔ ییٚمہِ آیہِ سانٮ۪ن بیمارن بخش شفا۔ آ، میانہِ قبرِ پٮ۪ٹھ واریاہس کالس بیٚہزِ۔ میانہِ گرو۔ مےٚ ما بویا چھُے میانہِ گرو۔ سٲری چھِ وَنان کہِ لۄکٕٹۍ لۄکٕٹۍ جوان وَنان۔ مےٚ ما چھِ کٲنٛسہِ سُے وَنہِ۔ تۄہہِ نَے جنابِ زینب۔ دوٚپنَس، بیٚیہِ ژٕ کیٛازِ چھَکھ وَدان؟ دوٚپنَس، زینب، ژٕ گژھکھ دربلا۔ دوٚپنَس، کَتہِ؟ دوٚپنَس، کربلا۔ دوٚپنَس، بیٚیہِ مےٚ کیٛاہ غم چھُ؟ مےٚ چھُ بوے حسین، مےٚ چھُ بوے عباس، مےٚ کیٛاہ غم چھُ؟ دوٚپنَس، زینب، حسین آسی نہٕ، عباس آسی نہٕ۔ بہٕ ژےٚ پرٛارے۔ کربلا ضروٗر ییٖزِ میٲنۍ بیٚنہِ۔ بہٕ وَنہٕ یہِ بنٛد کُنُے زوٚن۔ تُہۍ ؤتھِو۔ جناب زینب ٲس تیٚلہِ۔ دوٚپنَس، ییٖزٮ۪م کربلا، بہٕ ییٚلہِ گژھے۔ حضرت عباس سٕنٛدِ۔ شاہ حسین۔ اما ووٚن روزُن، تَتھ سا بِہِو پتھر سۭتۍ۔ اما ییٚلہِ سُہ وقت ووت امام حسینس، تنہا چھُ حضرت سید شہداء زمینِ کربلاہس پٮ۪ٹھ۔ ییٚلہِ کٲنٛسہِ معتزلس وقتِ احتضار لگان، یہِ چھُ دِوان نظر، مےٚ چھا دردٕ تہِ ییٚتی، مےٚ چھا بوے تہِ ییٚتی۔ یِہوٚے نظرا دِژ امام حسینس۔ اَتہِ چھُنہٕ کٕہٕنۍ۔ تان پانو قبرِ وال ہنَے پانو، یِمو مزار روٚٹنَے میانہِ پانو۔ تان خاندارس یی گژھان چھا پانو۔ آ کۭتیٛاہ دردٕ ٲسی پانو۔ قبر ٲسِتھ مُسافِر گوس پانو۔ بٲے ٲسِتھ بے کس گوس پانو۔ یِم بیٚنہِ کوٚت گژھنَے پانو۔ مرگ چھا یی کران پانو۔ یِتھَے پٲٹھۍ چھا شیٖر کھار بولان۔ ییٚلہِ تنہا روٗد سید شہداء، تُہۍ چھِو وَنان، ذاکر۔ دَپان گٔے اَکہِ اَکہِ نیران میدان۔ بٲے تہٕ گبرو امام۔ دپان کوٚٹ گوٚو مدنین بیٖبن۔ مردم سکھرو، علی اکبرن ییٚلہِ آمُت اوس، ییٚلہِ علی اکبر درٛاو، یِتھ پٲٹھۍ اَکہِ کیرِ منٛز جوان گوٚبرٕ سُنٛد جنازٕ چھُ نیران، یِتھے پٲٹھۍ درٛاو علی اکبر۔ پتہٕ پتہٕ چھُ گژھان پوٚترو، پتہٕ پتہٕ چھُ گژھان موج لٔجو۔ تۄہہِ آسنو وٕچھمُت جوان مران، تِہنٛز ماجہِ چھا پتہٕ شۄنٛگان؟ نہ حظ کِہیٖنۍ۔ امام حسینس، امام علی اکبرس درٛاو پتہٕ پتہٕ کُس؟ مظلوٗمہِ پوٚتُر دگ چھس نا، پوٚتُر دگ چھس نا، امام حسین درٛاو پتہٕ پتہٕ۔ کٲنٛسہِ شہیٖدن دِژ نہٕ پتھ نظر، الا دِژ علی اکبرن۔ کیٛازِ؟ أمۍ شورن کوٚر بے قرار علی اکبر۔ ییٚلہِ جناب علی اکبرن پتھ نظر دِژ، اتہِ وٕچھُن بابہٕ مظلوٗمِ کربلا زار زار ودان۔ عرض کوٚرُن، بابا، ودان کیٛازِ چھُکھ؟ علی اکبر عرض کران، بابا، ودان کیٛازِ چھُکھ؟ امامن فرمووُس، اے اکبر، اگر ژٕ میانہِ وٲنٛسہِ آسہٕ ہکھ، پتہٕ آسی پانس ہیوٗ اولاد آسان۔ وٕچھ ہکھ مٲلِس کیٛاہ چھِ گژھان۔ عرض کران، بابا، بہٕ نیرٕ نا وۄنۍ میدان؟ امام حسینن ووٚنُس، پوٚترا نیر، مگر وۄنۍ یوٚتَتھ تام قتل گاہ واتکھ، توٚتَتھ تام دِزِ مےٚ مُسافِرس کُن نظر۔ ییٚتہِ ما پوٚتُر مولا کانٛہہ؟ پوٚتُر مالیو چھُوا پوٚتُر مولا کانٛہہ؟ دپان اوسُکھ دِلاسہٕ دِوان نوجوان۔ یِم علی اکبرٕنۍ ونن وٲلۍ چھِو، تِمن چھُ عالم۔ اوسُکھ دِلاسہٕ دِوان سُہ نوجوان، کٔرۍتو صبرو، متہٕ مٔتۍ تو۔ تاپھ تتہِ سیٚکہِ پٮ۪ٹھ ڈولان اوس کران۔ آب، آب، علی اکبر، آب۔ اے، کیٛاہ یُتھُے تاپھ تَتہِ سیٚکہِ پٮ۪ٹھ پیوٚو حضرت علی اکبر۔ اے، بہٕ چھُس زانان وقت گوٚو ژیر، مگر کوتاہ ڈیٚکیومُت آسہِ امام حسین، کیٛاہ حال آسہِ بنیومُت علی اکبر علیہ السلامس۔ عزادارو، کیٛاہ سزا دیُت علی اکبرن؟ یہِ پھیوٗر خیمہٕ گاہ کُن۔ ناد دیُتُن، بابا! وَلہٕ علی اکبرن ووٚنُے جان۔ کیٛاہ سزا دیُت علی اکبرن؟ دوٚپُن، بابو، جان فدا کوٚرمَے بابو۔ اے، کُس آسہِ یُس نہٕ ماتم کرِ؟ کوٚرمَے بابو جان۔ وَنان؟ بایو، ژٕ کیٛازِ وَنان؟ زینب، میٲنۍ پوٚتُر دود پیش، میٲنۍ پوٚتُر دود پیش۔ اے بایا، لٔجیا بیٚنہِ اَتھ پوٚتُر دٲدِس؟ بہٕ کیٛاہ مرہم کرے؟ بہٕ کیٛاہ مرہم کرناوِ؟ تُہۍ ؤنۍتو ذوالجناح۔ دوٚپنَس، اَنتہٕ یا زینبا۔ اَنتہٕ یا زینبا ذوالجناح، قداوار کتہِ پیوٚو پتھرو، وٕچھ ہن کرو۔ میانہِ والیو، بہٕ چھُس نا خاکہ امام حسین ناو، یہِ نہٕ مےٚ تہِ خاک رَسہِ نا۔ یُتھُے کِتھ پٲٹھۍ درٛاو حضرت سید الشہداء علی اکبرس مقتل ونان، مقتل ونان، 74 جاین پیوٚو مظلوم کربلا۔ پوٚتُر مول علی اکبرس واتان واتان تام 74 جاین پیوٚو سید الشہداء۔ چھا کانٛہہ یُس وَدنٕچ آواز دِیہِ؟ علی اکبر نہِ وِرِ دِیا وَدنٕچ آواز۔ کِتھ پٲٹھۍ درٛاو امام حسین؟ دپان، ادٕ درٛاو لیلہٕ کران۔